छसनों चार करम्यों मालन्यों हो वर्वेंस आरे छसनों चार करम्यों मालन्यों हो वर्वेंस खदायो खदायो नहीं रही प्या अगर से मेरा हाथ मने या वही शुद्ध مے ونے آوے بہائی تراوے پوش مال نل اہن چکت ون جمشید تم دپن بہ تراوے چاپنی مال نل نئے تم ملنا مے سی چائے بدل لڑائی کیا گوم کتا خلاف کرتن چا مے نیچو کوتا خلاف کرتن چا مے مطلب کہ نیچو تایز کرتس رپے تایز اہن مے ونے آوے شودی بہائی تراوے پوش مال نل یت گارس مز آسنس چا شو تمس دپمت بیچس دپمت اہن تم کڑ مے وہ وڑ ماج کڑنے وہ وڑ کیا گوم نئے مے کیا ون چ رپے نئے مے نئے ون کہیں تو مے انی خدا تو اہن ممج ٹرٹ مینس پانس مینس پانس یہ گھسم ٹرٹ پین اہن مین آئی کن وار مان ہور کانس کت تو تک نوان الگ الگ جواب اہن ممج پوز وون مس مے دس تم وون مے ول ترا قدم اندر کن بہ تراوے چاپنی مال نل اہن چکت وونک پوش مال تراوے بہ نل اہن یل سہ پوش مال دپہ مے آئی چھ یور ترم پانس مال نل اتے ممج یل بہ اندر کن چائے آئی وہ چی وونت سیود دپت ول بہ تراوے چاپنی مال نل ون چھ دپن چھ بدل طریقہ لوگت چھ وان ون لوگت چھ ون بدل کت چھ لوگت وہ وان مے ون آوے پوش مال تراوے بہ نل خبر چکس پوش مال دپاوت تہ تھا رپیہ اس پتہ زن آج مے پائی ٹھ کم گرج چھ اہن یم دبلہ ہائے گئی تمن ون یمن وسنا یم دبلہ مے رہا تہ نائ نئی ونیک کمس تاریک کمس پیس ما چھ ون مین پتہ ہڑائے یت چھ یہ نبر یہ موسم بہت چھ اگر ٹھ یت آسک نا اندر بنائے آسا چھ بوڑن کھ تہ کرنس مے ما چھ پتہ ٹھ چھ یت چھ خراب کیا گوم رات اسم سلام زنان ونان دپن اس تہ نوش ژجمس تہ ما چھ آمس مے دپس تہ چھپ کر خدائے دین تمس نش نجات اہن پوز تہ وونمس یس پوش مال دپ مے تراو چھ بہ نل تہ بنو ٹھ چاپنی مال یوتہ پھرت پھیران چھ ٹھ ثنن کیا گوم مے نا چھ ویت گارس مز کھ تہ زہرت کرن کیا گوس تے ممی جی کیا گوس اگرے تہ ہی انسان آسن یت کشیر مز نا آس کال چین بت میون تہ تہ ہی ظالم انسان تہ وائے خدایا بہ کیاز لجائس یت گارس مز تمن دہن باسان یت گارس مز لجمت مے اس نیم گاروک شوق مے چھن وہ پنہ یم زندگی ہن تہ شوق تہ ممی جی وائے کوتا برداشت کر بہ تلے چی وائے کوتا برداشت کر بہ تہ تھا وے مدر زبان بٹت بہن مے وے زیو ژٹت تت پہ چھ کران کت زن زانک نہیں زن چھ رات یا دنیا مز آمت تت پہ چھ کت کر تمہ ہٹ سارے پتہ تھائے تھائے اس پائی تہ تل بہ چی اس چھ مے یہ ون ٹھیک کیاز دپت امس جمشیدس کیاز دپت ام دپ مے تر چھ چاپنی مال تراو نل نہیں مے کت ونیو مے ونیو ڈیرکی پوش مال تراو نل بی انو ڈی سی صاحب تو سی کری زار پار ادا چھ کھت گرس مز مے کیا ونیو وچھ ممی جی وچ اگرے مے آس نا غلطی گمت ولے دی وم مے معافی ولے مے نائ چھ کن کن گل ول مے دی معافی مے ترا تہ یتین یل کن پٹ مے آس غلطی گمت مے دی زی معافی ممی جی تول بیارا بس سوال بہ ترا یپور السلام علیکم ورحمۃ اللہ وبرکاتہ امید چھ سوری آسن ٹھیک یمس یہ سون ویڈیو پسند چھ یوان سو اسو کرن لائک اسو کرن کمنٹ اسو کرن شیئر اسو کرن بیس زیادہ سے زیادہ سون چینل سبسکرائب کرن تکیاز یس تہ اس ویڈیو کھاڑو تمیچ نوٹفکیشن گژھہ تۄہہ تام واتن دیو نہ اس ویڈیوس تام اجازت خدا حافظ حبیبو حبیبا یمن آواز یمن گنی نوش آمت گھر ہو رات مے دپ ون گژھ بہ اوڑ أمس ون تہ ہمو خبر وا توتن گھن ضرور اہن آخر خنک رشتہ تتن ٹھہ کیا ون حبیب آج تو روپیس پانچ شہ ہاتھ بانہ مہ سنگتر درجن تھوڑا بہت کیل درجنہ ویر درجنہ اور یور اہن چہ تھا یت صرف یم گوچ ہو تو کم چھ مے جیڑ وتھن مے ہم من پھر ون چکن وچھت یم یہود گوچ تھم چھ اہن گو کیا سی مسلمان مسلمان دی جائے نماز سجدہ ام کھت اگر دار تھے تو کیا تھے سہ دار ژائے کھوس چھک تمہ دہ اوسمت کھوس آ چا چھ نا جت وال تہ اتھ بٹھس پیٹھ ون اس داڑ ہن سہل ویسے نی جت وال تم تہ نت تہ دم روپیہ زٕ ژور ہتھ ولہ بہ گا اپری اپری انہا کیل درجنہ سنگتر درجنہ اتائے ان وان تہ یم حبیبن چھ تھمچہ زہر چندس روپیہ
آنہِ ژٕ یہِ ییٚمہِ گَرٕچ مٲلِک چھَکھ ژےٚ ییٚتہِ چھُ سورُے ییٚتہِ چھُس تھاوان یہِ تہِ بہٕ اورٕ چھُس اَنان تیٚلہِ چھُ سورُے آسان ژےٚ ییٚتہِ مےٚ کَرناو تہٕ قسمہٕ مےٚ چھےٚ یَتھ چَندَس منٛز تھٲومٕژ زانٛہہ رۄپیہ کُنہِ جایہِ آ یَتھ منٛز نَے روزان تہِ چھِ یَتھ ہَے زیادٕ تَلہٕ ہَتہِ اَگرَے بہٕ تھاوان تہِ تِمَے پٮ۪وان تَپٲری ژٕ وَن تہٕ مےٚ چھےٚ تھٲومٕتۍ یَتھ چَندَس منٛز اَتَے ژےٚ ییٚتھی تھوٚمُت سورُے تھوٚمُت ژے تامَتھ مےٚ آسان ناشتہِ پورِ اَنہٕ بہٕ چھے ہٮ۪وان ژے رۄپیہِ دَہ بہٕ چھے دَپان تۄہہِ تٔج رۄپیہِ دَہ دِ تۄہہِ بایَن ناشتہِ پورِ آ ژٕ چھَکھ مے وَنان اَتہِ دِ رۄپیَس 500 اَتَے مےٚ نہ حظ چھُ کِہیٖنۍ وَلہ نہٕ یَتھ چَندَس منٛز اَگرَے مےٚ آسہِ ہا مگر باے دِمہَے اَتہِ ژے تامَے تھوٚمُت سورُے ژےٚ گوٚژھُے آسُن پانسٕے نَے نِیَر آم پانَے اَپٲری تَو حبیٖبا اہن بہٕ آسہٕ ہا اَتھ گَرٕ منٛز ژٔجمٕژ اگر نہٕ یِم رۄپیہِ دَہ مےٚ اَتہِ روزن مےٚ وَنیو اَمہِ موٗجوٗب مےٚ دوٚپ اگر آز پنٛنہِ چَنٛدَے دِہَکھ نہٕ تَتٮ۪و چھُ خزانٕے مۄکلیومُت تو خزانٕے چھُ مۄکلیومُت اَمے موٗجوٗب وَنیو مےٚ اگر پنٛنہِ چَنٛدَے آز سۄسایا کَرِہا کینٛہہ بہٕ تہِ ہاو گژھٕ ہا خۄش زَنانو گژھِ ہی خۄش افسوٗس نہ اَہن ژےٚ کیٛاہ کوٚرُتھ تٲجی اَتھ خزانَس اَہنہِ مےٚ ٲس تھٲومٕژ بَچپَن پٮ۪ٹھَے یہِ کَمٲے بَچٲے بَچٲے نہ ژےٚ کیٛاہ کوٚرُتھ اَتھ یَتھ کٔژَن تامَتھ دۄہنٕے منٛز نہ یَو دوٚپُت ژےٚ ییٚتہِ چھِ وٕنۍ 2 لَچھ رۄپیہِ نہ ژےٚ کیٛاہ کوٚرُتھ یِمَن پونٛسَن افسوٗس نہ ژےٚ مَے دِتِتھ تِم کٲنٛسہِ تٔے تٲجی ژےٚ پٮ۪ٹھ نہ حظ چھُ مےٚ بَروسہٕ تہِ ژےٚ مَے دِتِتھ تِم یَوٕے راہہِ تہِ ییٚلہِ تٔمِس سۄن نیُکھ ژوٗرِ افسوٗس آف مےٚ باسان ژےٚ چھُتھ فرٛاڈ کوٚرمُت تَو حبیٖبا ناو اہن حظ زَن چھے نہٕ پانَس پَتہٕے نو یِم پھِمہِ ڈَبہٕ کَتہِ ٲسۍ وَسان اَہن ژےٚ کارہ کُلی چھےٚ دِتھ یہِ وَژھ آسمانٕے نہ بَے پرٛٮ۪تھ دۄہ چھَس بَدلاوان یَتھ بٕتھِس رنٛگ اَہن تِم چھےٚ وَسان تِم رۄپیہِ آسمانَے ڈرٛٮ۪سَن پٮ۪ٹھ ڈرٛٮ۪س چھَس لاگان تِم تہِ چھِ تَتے نیران سُہ آ مۄکلوے مےٚ سورُے خزان تَتہِ نہ روزٕے رۄپَے تَتٮ۪ن چھُ یِمَن شِکسٕے ہوت وۄنۍ دِتو اَتہِ پنٛنہِ چَنٛدَے آز رۄپیَس 2-4 ہَتھ تہٕ وۄنۍ کیٛاہ ہو کَر وَلو خۄداے کَرنو سَہل نہٕ وَلہٕ یَپٲرۍ اَتہِ ژوٗنٛٹھۍ باغ تہِ گوٚو تَیارو وۄنۍ کیٛاہ وَنیو چھُ أتھۍ پٮ۪ٹھ نظر چھِ مےٚ اَتھ اَگر یوٗز تہِ اَتھ تیٖژاہ نو کَمٕے ریٹ بہٕ ہاو کھٮ۪مَے زَہر مےٚ حظ چھِ یِمنٕے گِرانَن وِرانَن پٮ۪ٹھ آسان نظر اَنو نَتہٕ کیٛاہ وَلو دِمو اَتہِ پنٛنہِ چَنٛدَے آز کیٚنٛہہ وٕچھ نظر کیٛاہ چھےٚ یِمنٕے گِرانَن پٮ۪ٹھ گۄڈنِکے پٮ۪ٹھ چھَکھ ژٕ لاگان گِران گِرام اَنُن یُتھ کال نہٕ پَتہٕ کُلِس پٮ۪ٹھ دَران ژوٗنٛٹھٕے کانٛہہ تِم آسان پٔتھرٕ کٔنۍ سٲری پَتہٕ نِوان تِمَن چھانٛٹ وٲلۍ 7 رۄپیہِ اَہنہِ گۄڈنِکے پٮ۪ٹھ ژےٚ لاجتھ یِمَے پھانٛچ پانٛچ کَتھٕ کَرنہِ تَلَے روزِ کیٛاہ پَتہٕ تِمَن کُلٮ۪ن پٮ۪ٹھ تہٕ رَٹہِ رۄپیَس 7 چھِ مےٚ چَنٛدَس روٗدۍمٕتۍ کِتھ تامَتھ پیورٕ سۭتۍ رَٹہِ یِمَے یِمَے دۄڈیمٕتۍ وۄنۍ یَتھ چَنٛدَس منٛز یِمَن نَے رَٹہِ پَتہٕ دُکاندار تہِ رَٹہِ رَٹہِ نی تۄہہِ رَٹہِ مےٚ ہے بوٗز تۄہہِ چھو أنمٕژ گَرٕ نوٚش یَسانٕے اوسَے وۄنۍ چھُو وۄنۍ سٲری ٹھیٖک گَرٕ بار چھا ٹھیٖک یہِ گٔنی مَے تیزیو مہ بیٚیہِ مےٚ نہ حظ چھُ تٔمِس گٔنِس پٮ۪ٹھ بَروسٕے تَمہِ سۭتۍ چھِ منٛزٕ منٛزَے مینٛگ سرٛٹکَنٕے اَہنہِ ییٚلہِ تٔمِس پالَک چھَنا تیز گژھان تٔمِس نہ حظ چھُ پَتہٕ روزنٕے پانَس تام اَمے موٗجوٗب ووٚن مےٚ سُہ اوسَے ٹھیٖکھٕے نوٚش چھا وۄنۍ ٹھیٖکھٕے جَمشِد چھا ٹھیٖکھٕے تۄہہِ تاج شُکُرے رۄبَس کُن شُکُرے رۄبَس کُن گَرِکۍ بٲژَے ٹھیٖک گَرِکۍ بٲژَے ٹھیٖک سٲری أمِس نۄشہِ بغٲرٕے چھِ سٲری ٹھیٖک یہِ نۄش نَے ٲس اَسہِ زٕہٕنۍ تہِ ٹھیٖک نہ ژےٚ پانَس چھے پَتہ أمے چھَس بہٕ ترٛوڈنٲومٕژ یَتھ گَرَس منٛز تۄہہِ أمے کوٚر ژورٕے یہِ گَرٕ سونُے وُڑووُن تۄہہِ پانَس ہے چھے پَتہ یَو ییٚلہِ ژٔج نہ تۄہہِ کھوڑُکھ ہے مے سورُے بارِ ہے کھوٚت سورُے مے تۄہہِ باے گٔیَس بَدنام یَتھ پنٛنِس گَرَس منٛز تِتھ کٲٹھۍ گٔیَس بَدنام یِتھ کٔنۍ آرمی چھَنَے بَدنام وٕنۍکٮ۪ن تِتھَے کٲٹھۍ گٔیَس بَدنام نٔے رٲتہِ یہِ نہ چھُ سوالٕے ووٚتھمُت ژےٚ کَرے کانٛہہ بَدنام یَتھ گَرَس منٛز اَہنہِ ییٚتہِ ژےٚ پَنُن گَرٕ چھُ ییٚتہِ ہے چھُ سورُے ژےٚ تاحت ژےٚ کَتھٕے کُن روٗنی ژٕ کٕمٕے کَلام چھَکھ کَران بہٕ گٔیَس بَدنام خبر ژٕ کیٛاہ بَدنام گٔیَکھ ہَتَے تاجا کیٛاہ ہَے وَنَے کٕمَے حال وَنَے أمۍ دِل پنٛنِکۍ کیٛاہ ہَے وَنَے ژےٚ تہٕ ژےٚ چھُیا پَتہ یَو ییٚلہِ اَنٛدَر ژایہِ نَے ییٚلے یہِ اورَے آے تۄہہِ ییٚلہِ أمۍ اَنٛدَر کُن ژوٚن قدمٕے ووتَے مےٚ دوٚپُس تۄہہِ أتنٕے پرٛار تۄہہِ باے ترٛاوَے پوشہٕ مال نٲلۍ تۄہہِ أمے بَنٲومٕژ تَتھ چَپنہِ مال گۄڈٕ وَنیوُس مےٚ چَپنہِ مالٕے مگر پَتَے ووٚنُس مےٚ بہٕ ترٛاوَے پوشہٕ مال نٲلۍ تۄہہِ أمے بَنٲومٕژ تَتھ جَمشِد صٲبَس نِش چَپنہِ مال تۄہہِ جَمشِد صٲب آو نہٕ مےٚ آز صُبحٲے دوٚپُن موجی یہِ کیٛاہ گوٚو ہُہ یہِ دوٚپُن أسۍ ہے نیرو تیٚلہِ بِہنٕے تۄہہِ ژٕ سونٛچ پانَے تٲجی مےٚ کھیٚیہِ اَسہِ تَمہِ وِزِ دِلَس گوٚمُت خۄدایا رحم نَے مےٚ نَے آس یہِ اُمید أمِس نۄشہِ پٮ۪ٹھ أمۍ چھا یُتھ کَلام نِمُت ؤنِتھ اَستاغفِرُاللہ تۄہہِ مےٚ نَے ٲس مےٚ ہے ٲس یہِ باسان شُرۍ بہٕ ہاے ٲسٕس گَرِ وَنان حبیٖبَس بہٕ ٲسٕس دَپان وٕچھ گام چھُنہٕ اَسہِ یوٗتاہ بوٚڑ گامہٕ منٛز چھِ اَکٲے تہِ نوش شریٖف بہٕ ٲسٕس دَپان سۄ چھِ یہِ رَف سۄ تُہٕنٛز نوش نَے مےٚ مہ چھِ پَتہ یہِ چھِ ییٖژاہ کٔمیٖن ٲسمٕژ مگر اَصلی ہے چھِ یہِ زِہٕنۍ ذاتھٕے کٔمیٖن کیٛاہ گوٚم خۄدایا رحم خۄدایا رحم تٲجہِ وۄنۍ کیٛاہ ہے کَرو وَلہ یہِ آسان نصیٖبسٕے پنٛنِس پانَس
وَلے بھائی تارناوے تمسی یہ چائے کپ آئے بیٚیہِ کٔرۍ تٔمِس سۭتۍ تہِ کَتھا باتھا وَلے آے چاندر کُن وَلے